یُس أسۍ یہِ دیٖن، أسۍ چھِ یہِ دیٖن رٹان۔ أسۍ چھِ الحمدللہ یہِ ہنا سمجھنٕچ تہِ کوٗشِش کران۔ أسۍ چھِ اتھ پٮ۪ٹھ عمل پیرا گژھنٕچ تہِ ہنا کوٗشِش کران، مگر یۄس سیریسنس اسہِ اندر آسٕنۍ گژھِ، یوٗتاہ سنجیدٕ أسۍ گژھو اتھ بارس اندر آسٕنۍ، یوٗتاہ پوزیسِو أسۍ گژھو آسٕنۍ، یعنی یوٗتاہ اسہِ گژھِ آسُن امیُک یہِ خوف کہِ یہِ گوٚژھ نہٕ اسہِ نِش اتھٕ گژھُن، سُہ ڈر، سۄ سنجیدگی چھنہٕ اسہِ اندر۔ تۄہہِ چھُ بوٗزمُت صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین کہِ تتھ اندر، تِمن اندر تہِ ٲسۍ افراد یِم زن کھوژان ٲسۍ پننِس پانس پٮ۪ٹھ کہِ أسۍ گٔژھۍ نہٕ منافقن اندر آسٕنۍ۔ امہِ پتہٕ چھِو تُہۍ وٕچھان حذیفہ بن یمان رضی اللہ تعالیٰ عنہ، تلہٕ حض تُہۍ تہِ کٔرِو غور، اسہِ تہِ چھُ یہِ واقعہ پوٚرمُت تہِ تہٕ بوٗزمُت، تۄہہِ تہِ چھُ یہِ واقعہ پوٚرمُت تہٕ بوٗزمُت، مگر وٕچھِو فرق۔ تِم ٲسۍ نفاقہٕ نِش دوٗر، مگر تِمن اوس نفاقُک ڈر۔ أسۍ چھِ نفاقس، منافقن منٛزس۔ امہِ پتہٕ چھِنہٕ أسۍ نفاقہٕ کِس بارس منٛز ٹس سے مس۔ صاحب سر حذیفہ بن یمان رضی اللہ تعالیٰ عنہ ٲسۍ ژوٗرِ ژوٗرِ صحابہ پرژھان رضوان اللہ تعالیٰ علیہم اجمعین۔ تِمن منٛز کُس؟ یس فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، "ما سلکت فجا یا عمر الا وقد سلک الشیطان فجا آخر۔" اے عمر، ییٚمہِ وتہِ ژٕ پکان، تمہِ وتہِ چھُ شیطان دوٗر ژلان۔ یہِ معجزٕ روٗد قیامتس تام، عمر سٕنٛزِ وتہِ نِش چھُ شیطان ہمیشہِ ژلان۔ امہِ پتہٕ فرمو عمر فاروق رضی اللہ تعالیٰ عنہ، یوٗتاہ شاندار تہٕ جلیل القدر صحابی، یہِ تہِ چھُ سوال کران حذیفہ بن یمانس رضی اللہ تعالیٰ عنہس، ژےٚ ما بوٗزُتھ زانٛہہ منافقن ہٕنٛدِس لسٹس منٛز میون ناو ہٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم؟ تِم کیازِ بنے تیٖتیٛاہ متقی تہٕ پرہیزگار؟ تِمن اوس ڈر۔ أسۍ کیازِ چھِ کالہٕ آسان اکھ رنگ تہٕ صُبحس بیٛاکھ رنگ؟ أسۍ کیازِ کالہٕ آسان اکھ منہج تہٕ صُبحس بیٛاکھ منہج؟ أسۍ کیازِ پرٛٮ۪تھ کُنہِ ونان زندہ باد؟ وجہ چھُ یہِ کہِ اسہِ چھُ یی نہٕ ڈر، اسہِ چھےٚ یی نہٕ فکر۔ تھوڑا تھوڑا چھِ أسۍ کران، مگر أسۍ چھِنہٕ سُہ، یتھ اسہِ متعلق چھُ ثابت یِوان، صادق یِوان رب سُنٛد فرماوُن، "ومن الناس من يعبد الله على حرف۔" لوٗکن اندر چھِ کینٛہہ تِم تہِ عبادت یِم کران چھِ کوٗنن پٮ۪ٹھ، طرفن پٮ۪ٹھ، اندن پٮ۪ٹھ۔ "فإن أصابته خير اطمأن به۔" اگر کینٛہہ میوٗلُس، رٕژر میوٗلُس، فٲیدٕ میوٗلُس، امہِ پتہٕ چھُ آسان مطمئن، ٹھیٖکھٕے چھُ۔ وۄنۍ اگر امہِ مختلف کینٛہہ آزمٲیش آیس، تکلیف آیس، أمۍ سُنٛد بُتھُے چھُ بدل آسان، أمۍ سُنٛد رُخُے چھُ بدل آسان۔ اس لیے میانیو بزرگو تہٕ دوستو، عرض تہٕ التماس چھُس بہٕ یی کران کہِ یُس زن یہِ فتنن ہٕنٛدِس بارس منٛز اسہِ حٮ۪س گژھِ آسُن، بیدٲری گژھِ آسٕنۍ، خطرُک احساس گژھِ آسُن، سُہ چھُ اسہِ اندر واریاہ کم۔ کفر چھُ دۄہس تہٕ راتس ایمان تہٕ اہلِ ایمانس مٹاونٕچ محنت کران، مگر أسۍ چھِ تِمن چیٖزن ہلم داران، بعضے بسم اللہ کٔرِتھ ہلم داران۔ یُس زن سٲنِس ایمانس ددارُک پروگرام چھُ آسان۔ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ بیٛاکھ بوٚڑ بارٕ فتنہٕ یُس أمِس مُسلمانس، سُہ چھُ عجیٖب۔ سُہ فتنہٕ چھُ أمِس اِنسانس، ییٚمہِ ساتہٕ مےٚ فتنٕچ کتھ کٔر، تُہۍ دٔپِو، اچھا، یہِ گوٚو ہُہ صٲب، یہِ نفر، یہِ پروگرام، یہِ جاے، یہِ علاقہٕ، یِمو فتنو نِش چھُ دوٗر روزُن۔ مگر اے مُسلمان، ژےٚ چھُے اکھ فتنہٕ چٲنِس جسمس منٛز أنٛدرٕ کنہِ بسان۔ یتھ رب کائناتن فرمو، "وما أبرئ نفسي إن النفس لأمارة بالسوء۔" ژٕ نیرکھ رب سٕنٛز عبادت کرنہٕ خٲطرٕ، مگر أنٛدرٕ یی ژےٚ آواز، بیٚہہ گژھ دُکانس پٮ۪ٹھ، وۄنۍ یِمو نہٕ نٮ۪ماز پٔر، تِم کتہِ موٗدۍ صُبحس پٮ۪ٹھ، وۄنۍ مرکھ ژٕ۔ ژٕ نیرکھ، دپکھ، ہے، حلالٕچ محنت کر، مگر ژےٚ یی أنٛدرٕ اکھ آواز نفسِ امارہٕچ۔ پتہٕ کیٛاہ کرکھ ژٕ محنت؟ پتہٕ کۭژاہ زینکھ ژٕ محنت کٔرۍ کٔرۍ؟ وٕچھ فلٲنۍ کم گینگسٹر، وٕچھ فلٲنۍ حرام چہِ تھپہٕ دِنہٕ وٲلۍ، وٕچھ صُبحس پٮ۪ٹھ شام تام کِتھ پٲٹھۍ بنے تِم کروڑ پتی۔ ژٕ کۭژاہ محنت کٔرِتھ کیٛاہ کرکھ ژٕ؟ یِتھ پٲٹھۍ یتھ زمانس منٛز یِمن سانٮ۪ن بچن چھِ یِوان فونن پٮ۪ٹھ تِم ایپس یِوان، تِم ایڈس یِوان کہِ تُہۍ کٔرِو سا یتھ منٛز شموٗلیت، تُہۍ ہسا ٲسِو 10 دۄہن تامتھ بٔڑۍ بارٕ بِلینر، ٹرٛلینر بنیمٕتۍ۔ امہِ پتہٕ چھِ تِم اتھ گیمبلنگ منٛز وسان، اتھ زارس منٛز وسان، یِمن گیمن منٛز وسان۔ امہِ پتہٕ امہِ قٕسمٕکۍ یِم خواب وٕچھان۔ منٛزٕ گژھان کینٛہہ ٹایم، امہِ پتہٕ یِوان مسجد منٛز لیٹر، فلٲنۍ شخصس خٲطرٕ کوٚروٕ حض اتہِ چندٕ۔ کیٛاہ حض دلیل؟ تٔمِس حض پیوٚو مکانہٕ کٕنُن 1.5 کرورس۔ وۄنۍ حض چھُ آز سورُے عیال ہٮ۪تھ سڑکہِ پٮ۪ٹھ۔ کیٛازِ حض پیوٚس کٕنُن؟ تٔمِس حض اوس آن لاین زار پیوٚمُت پٮ۪ٹھ، نتیٖجہٕ درٛاو، تٔمِس پیوٚو وۄنۍ پینڈ پُرن کٕنُن۔ أما بعد، فيقول الله تعالى: واتقوا فتنة لا تصيبن الذين ظلموا منكم خاصة. وقال رسول الله صلى الله عليه وسلم: إنها ستكون فتن كقطع الليل المظلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام۔ امہِ پتہٕ چھُ دعا رۄبس کُن، رۄبا، اسہِ سارنٕے ہُنٛد یہِ سمُن کر قبوٗل، اسہِ کر ییٚمہِ مجلس ہٕنٛدِس اجرس تہٕ ثوابس اُمیدوار۔ بیٚیہِ یِمو یہِ کوٗشش کٔر، یہِ رٕژ محنت ییٚتنسن کٔر، یُتھ یہِ نشست گٔیہِ منعقد۔ پروردگارا، تِمن سارنٕے ہٕنٛز یہِ محنت کر قبوٗل، تِمن تہِ کر اتھ اجر عظیم بیٚیہِ ثواب جزیل عطا۔ أسۍ سٲری چھِ زانان کہِ أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ مخلوق، یعنی پٲدٕ کٔرمٕتۍ انسان تہٕ بندٕ۔ أسۍ چھِ زانان کہِ سانہِ زندگی ہُنٛد مقصد چھُ اللہ تعالیٰ ہن قرآن کریمس اندر اسہِ فرمومُت، "وما خلقت الجن والإنس إلا ليعبدون۔" فرماوان اللہ تعالیٰ سورۃ الذاریاتس منٛز آیت نمبر 56 اندر کہِ مےٚ کٔرۍ نہٕ جِن تہٕ انسان پٲدٕ سوائے ییٚمی غرضہٕ خٲطرٕ کہِ تِم کرن میٲنۍ عبادت۔ عبادتُک عام معنی چھُ اسہِ سمجھمُت، یہِ گٔیہِ بندگی۔ پتہٕ اگر کٲنٛسہِ انسانس ونو بندگی کیٛاہ گوٚو، سُہ چھُ تورٕ ونان جواب، یعنی نماز۔ حالانکہ نماز چھِ بندگی ہٕنٛز اکھ مثال، نہ کہِ امِچ ڈیفینیشن۔ بندگی ہٕنٛدِس اتھ لفظس یا عبادت کِس اتھ لفظس کٔر وضاحت علامہ ابن تیمیہ رحمۃ اللہ علیہ، ییٚلہِ تِمو فرموو کہِ عبادت گوٚو کیٛاہ؟ فرمووُکھ، العبادة اسم جامع، عبادت چھُ سُہ اکھ جامع ناو یُس زن جمع چھُ کران، کتھ کران جمع؟ لكل ما يحبه الله تعالى ويرضى، تتھ پرٛٮ۪تھ کُنہِ چیٖزس، پرٛٮ۪تھ کُنہِ کامہِ یۄس اللہ تعالیٰ ہس ٹٲٹھ چھےٚ، بیٚیہِ یۄس اللہ تعالیٰ سٕنٛزِ خۄشنوٗدی ہٕنٛز، من الاقوال والافعال، چاہے سۄ کٲم ٲسۍتن زبٲنہِ سۭتۍ ادا کرُن کانٛہہ کلام، یا ٲسۍتن اعضاءِ بدنو سۭتۍ انجام دِنہٕ واجِنۍ کانٛہہ حرکت۔ فرمان، الظاهرة منها والباطنة، چاہے سۄ نٔنۍ ٲسۍتن یا پوشیدٕ ٲسۍتن۔ امہِ ساری ڈیفینیشنُک معنی چھُ یا نچوڑ چھُ کہ عبادت گوٚو اللہ تعالیٰ سٕنٛزِ خوشنودی ہٕنٛز تہٕ رضامندی ہٕنٛز پرٛٮ۪تھ کانٛہہ کٲم تہٕ پرٛٮ۪تھ کانٛہہ حرکت۔ یہِ سورُے زاننہٕ باوجوٗد اگر اسہِ کانٛہہ شخص سوال کرِ کہ یُس یہِ اللہ تعالیٰ سٕنٛز عبادت سانہِ زندگی ہُنٛد مقصد چھُ، أسۍ کٔژ پٔرسنٹ چھِ یہِ عبادت انجام دِوان؟ تَلہٕ حض بہٕ پرٛژھٕ ہا تۄہہِ یہِ سوال۔ یعنی اگر اسہِ اندر کٲنٛسہِ تہِ انسانس یہِ سوال کرِ، کانٛہہ تہِ شخص دپٮ۪س، تُہۍ ؤنۍتو چانہِ زندگی ہُنٛد مقصد کیٛاہ؟ جواب چھُ، سانہِ زندگی ہُنٛد مقصد چھُ ربہٕ سٕنٛز عبادت۔ پتہٕ کرِ دوٚیِم سوال کہ ژٕ کتھ حدس تامتھ چھُکھ ربہٕ سٕنٛز عبادت کران؟ اسہِ اندر چھُنہٕ کانٛہہ تہِ سُہ شخص یُس دپہِ، بہٕ حض چھُس 100 فیصدی، 100 پٔرسنٹ ربہٕ سٕنٛز عبادت کران۔ چھا اسہِ منٛز کانٛہہ؟ ییٚتہِ چھا کانٛہہ شخص یُس دپہِ، مےٚ حض چھُس 100 پٔرسنٹ کران؟ سوال چھُ گۄڈٕ کہ انسان ہیٚکیٛاہ پٔزۍ پٲٹھۍ اللہ تعالیٰ سٕنٛز 100 پٔرسنٹ عبادت کٔرِتھ؟ یہِ ہیٚکیٛاہ سُہ کٔرِتھ؟ اگر أسۍ وٕچھو کہ اللہ تعالیٰ سُنٛد شُکُر، یۄس زن اللہ تعالیٰ سٕنٛز اکھ عبادتٕچ شکل چھےٚ، یتھ فرماوان اللہ تعالیٰ، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" اللہ تعالیٰ سٕنٛدِ عبادت اندر چھےٚ اکھ عبادت اللہ تعالیٰ سُنٛد شُکُر۔ شُکُر چھُ کرنہٕ یِوان اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن پٮ۪ٹھ۔ مگر رب فرماوان، أسۍ سٲری یِم زن چھِ، أسۍ چھا ربہٕ سُنٛد شُکُر کران تہِ کِنہٕ نہ؟ سٲری چھِ کران۔ ییٚلہِ أسۍ کینٛہہ کھٮ۪وان چٮ۪وان، أسۍ چھِنہٕ حض لاسٹس پران الحمدللہ؟ مگر سوال چھُ، أسۍ چھا اللہ تعالیٰ سٕنٛزن نعمتن ہُنٛد شُکُر کمپلیٹ کران، مکمل کران؟ رب فرماوان، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ"، اگر تۄہہِ ونو اللہ تعالیٰ سٕنٛزن نعمتن گٔنٛزرٲیِو، تِم کٔرِوکھ شُمار، "لَا تُحْصُوهَا"، تُہۍ ہیٚکِو نہٕ ربہٕ سٕنٛز نعمتہٕ گٔنٛزرٲوِتھٕے۔ ییٚلہِ نعمتہٕ گٔنٛزراوٕنہِ چھِ نامُمکِن، شُکُر کپٲرۍ کِنٮ۪تھ آسہِ مُمکِن؟ شُکُر کوٗتاہ مُشکِل تہٕ وسیع کٲم چھےٚ تیٚلہِ۔ یہِ چھِ اکھ لۄکٕٹ مثال۔ یِہوٚے حال چھُ سانٮ۪ن عام یا سارنٕے عباداتن ہُنٛد۔ أسۍ چھِنہٕ عبادت سمجھِتھ ہٮ۪کان، انجام دہی ہٕنٛز چھنہٕ کتھٕے۔ مگر وۄنۍ چھُ مسلہٕ اکھ، یُس یہِ عبادت چھےٚ، یہِ چھِ کرٕنۍ بہرحال۔ تِکیازِ اگر أسۍ ییٚمہِ دُنیا أنٛدرٕ درٛاے ربہٕ سٕنٛز عبادت کرنہٕ ورٲے، سٲنۍ زندگی گٔیہِ سٲرٕے ضایع۔ اتھ سٲرسٕے گوٚو کرنجلہِ آب، یعنی ٹوٗکرِ اندر آب کھالُن۔ اگر دولت گٔے حٲصِل، عہدٕ گٔے حٲصِل، شہرت گٔے حٲصِل، یِم سٲری اہل و عیال، مال و متاع، جاہ و حشمت، اگر یہِ سورُے حٲصِل گوٚو، ییٚلہِ قبرِ اندر یی سوال، "من ربک"، یہِ سورُے چھُ تمہِ ساتہٕ انسانس خٲطرٕ مصیبت، اگر نہٕ تٔمۍ سُہ تتھ سوالس ہیوٚک دِتھ صحیح جواب۔ ییٚلہِ آخرتس اندر یہِ سوال کرنہٕ، "عن عمره فیما افناه"، وَن سا پنٕنۍ زندگی کتھ اندر کٔرٕتھ فنا؟ اگر تمہِ ساتہٕ صحیح جواب درٛاو نہٕ، ربہٕ سٕنٛز یہِ فرمان بردٲری تہٕ عبادت ٲس نہٕ گٔمٕژ، انسان سُنٛد پتھ کُن وُچھمُت سورُے آرام چھُ ضایع بنان، بلکہ مصیبتُک باعث بنان۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے پنٕنۍ حفاظت۔ وۄنۍ چھُ اکھ مسئلہٕ اکھ، یُس زن یہِ عبادت یہِ انسان یتھ دُنیاہس اندر چھُنہٕ ہٮ۪کان کٔرِتھ، یا یۄس أمِس عبادتس اندر کمزوری چھےٚ گژھان، اتھ کمزوری چھِ واریاہ پنٕنۍ اسباب، پنٕنۍ وجوہات کہ أسۍ کیازِ چھِنہٕ ربہٕ سٕنٛز عبادت ہٮ۪کان تمہِ کھۄتہٕ زیادٕ کٔرِتھ یا تمہِ کھۄتہٕ بہتر کٔرِتھ، یہِ کینٛژھا أسۍ کران چھِ۔ یِمنٕے وجوہاتن اندر چھُ اکھ وجہ کہ اللہ تعالیٰ ہن چھُ سانہِ خٲطرٕ اکھ دُنیاہس اندر اکھ طریٖقہٕ اکھ جٲری کوٚرمُت، یتھ ونان چھِ سنت اللہ، اللہ تعالیٰ سُنٛد سنت۔ یہِ اللہ تعالیٰ سُنٛد سنت چھُ کیٛاہ؟ اللہ تعالیٰ سُنٛد یہِ سنت چھُ، یتھ أسۍ ونو فتنن ہُنٛد سنت۔ کیٛاہ کوٚر مےٚ بیان؟ مےٚ کیٛاہ ووٚن لفظ؟ فتنن ہُنٛد سنت۔ سنت گوٚو طریٖقہٕ۔ اللہ تعالیٰ ہن ییٚلہِ أسۍ یتھ دُنیاہس اندر أنۍ، سانہِ زندگی ہُنٛد مقصد کوٚرُن بیان کہِ تُہۍ کٔرِو رۄبہٕ سٕنٛز عبادت، میٲنۍ عبادت۔ مگر سۭتۍ فرمووُن کہِ یہِ عبادت چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ بس کی بات کینٛہہ، بلکہِ یہِ عبادتس اندر یِن تۄہہِ کینٛہہ ہنڈرنسز، کینٛہہ رُکاوٹہٕ، کینٛہہ مُشکِلات۔ تِم مُشکِلاتن ہُنٛد مُقابلہٕ ییٚلہِ تُہۍ کٔرِو، تیٚلہِ ہیٚکِو تُہۍ بہتر اندازس اندر عبادت کٔرِتھ۔ یِمن مُشکِلاتن اندر چھُ اکھ مُشکِل یا مُشکِلاتن ہُنٛد اکھ مجموعہ، یتھ أسۍ ونان چھِ فتنن ہُنٛد مُشکِلات۔ فتنہٕ کیٛاہ چھُ؟ فتنہٕ چھِ آزمٲیش، فتنہٕ چھِ ابتلا۔ أکِس اِنسانس، بہٕ دِمہٕ لۄکٕٹ مثال روزٕ دارٕ سٕنٛز۔ روزٕ دارس چھُ صُبحس پٮ۪ٹھ شام تام کینٛژن چیٖزن آسان کرُن پرہیز۔ مگر اللہ تعالیٰ ہن تھوو نہٕ یہِ قانوٗن کہِ ییٚلہِ ژٕ سحری کرکھ تناوُل، یِم تہِ چٲنِس گرس منٛز کھٮ۪ن چیٖز چھِ، تِم کرٕ بہٕ غٲب، شام تام آسن نہٕ تِم کُنی، شامنس کرکھ بہٕ تِم دوبارٕ ظٲہِر۔ رۄبن تھٲوۍ تِم کھٮ۪ن چیٖز أمِس میسر گرس منٛز۔ وۄنۍ چھِ أمِس آزمٲیش، یہِ کھیٚیا کِنہٕ یہِ روزِ روزٕ دار۔ یِتھے پٲٹھۍ نیٖتو تُہۍ بیٛاکھ مثال، أمِس روزٕ دارس یہِ بۄچھِ ہُنٛد مسلہٕ چھُ، روزٕ دارس چھا بۄچھِ لگان کِنہٕ کِہیٖنۍ چھَس نہٕ لگان؟ رۄبن تھوو نہٕ یہِ قانوٗن کہِ روزٕ دار چھُ میانہِ مۄکھن روزٕ دار روزان، بہٕ ہسا تھاوٕ أمِس خٲطرٕ یہِ طریٖقہٕ کہِ أمِس آسہِ نہٕ بۄچھے لگان، أمِس آسہِ نہٕ تریشی لگان۔ یہِ کوٚر نہٕ رۄبن طریٖقے اختیار۔ رۄبن کوٚر طریٖقہٕ اختیار، ژےٚ چھُے فاقہٕ دیُن، ژےٚ لگی بۄچھِ، سۄ بۄچھِ چھے کرٕنۍ برداشت۔ ژےٚ باسی تریشہِ ہٕنٛز تٔپِش، تریش ٲسی موجوٗد، مگر ژےٚ چھُے امہِ تریشہِ نِش کرُن پرہیز۔ یِم زن یِم مُشکِلات چھِ أمِس اِنسانس اتھ عبادتس اندر یِوان، یِمن مُشکِلاتنٕے چھِ در حقیٖقت فتنہٕ ونان۔ یِم زن أمِس آزمٲیش چھِ، یِم زن أمِس دٔچھِنۍ کھووُر تھپہٕ چھِ آسان، یِم تھپہٕ چھِ أمِس، یِم اٹریکشنز چھِ أمِس، یِم کٔشِش چھِ أمِس، کٔشِشہِ یِم چھِ أمِس اللہ تعالیٰ سٕنٛدِ امہِ دِتمتہِ ٹریکہٕ نِش، امہِ صراط مستقیٖم نِش ڈالان۔ یہِ کٔمۍ تھوو یہِ نظام؟ یہِ تھوو رۄبِ کائناتن نظام۔ کانٛہہ اِنسان ہیٚکہِ نہٕ اتھ امہِ نِش پنُن پان بچٲوِتھ یا دپہِ نسا، یُس یہِ فتنہٕ چھُ، بہٕ ہسا کرٕ اتھ انکارٕے یا بہٕ گژھٕ تِژھِ جایہِ ییٚتہِ نہٕ فتنَے مےٚ نِش واتہِ۔ ویسا ہو ہی نہیں سکتا۔ اوے چھِ اتھ ونان سنت اللہ، یعنی اللہ تعالیٰ سُنٛد قانوٗن۔ اللہ تعالیٰ سُنٛد قانوٗن کہِ ییٚمِس أکِس اِنسانس دولت چھےٚ، تٔمِس تھٲوٕن یہِ پریشٲنی تہِ سۭتۍ کہِ ژےٚ چھے اتھ دولتس حفاظت کرٕنۍ۔ تٔمِس تھٲوِن اتھ دولتس خطرات تہِ۔ امہِ پتہٕ آوُس وننہٕ کہِ ییٚلہِ ژٕ اتھ دولتس رٲچھ کران، اگر ژٕ گُزریوکھ، ژےٚ دِمے بہٕ شہادتُک مقام، مگر ژےٚ پیٚیہِ اتھ دولتس رٲچھ کرٕنۍ۔ یِہوٚے چھُ ایٖمانُک، یِہوٚے چھُ بندگی ہُنٛد معاملہٕ۔ وۄنۍ یتھ مختصر موقعس پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ فتنن ہٕنٛدِس بارس منٛز زیادٕ طویل تقریر کٔرِتھ۔ یُس تۄہہِ اندرٕ سوشل میڈیا چھُ واچ کران تہٕ تِم چھِ تقریباً أسۍ سٲری آسان۔ یِمن ایامن منٛز کٔرۍ اَسہِ واریاہ ورک شاپس فتنن ہٕنٛدِس بارس منٛز، یِمن اندر گھنٹہٕ وادن یِم تفصیلات دِنہٕ آے۔ یہِ فتنہٕ گوٚو کیٛاہ؟ یہِ فتنہٕ کِتھ پٲٹھۍ چھُ رۄبہٕ سُنٛد قانوٗن؟ یہِ فتنہٕ کِتھ پٲٹھۍ، امہِ نِش کِتھ پٲٹھۍ چھُ انسانس پان اند ہٮ۪تھ محفوظ کرُن ناممکن؟ مگر مسلمانس کِتھ پٲٹھۍ چھِ ذمہ دٲری کہِ سُہ سمجھِ اتھ فتنس، امہِ پتہٕ کرِ پانس پٮ۪ٹھ امِکۍ اثرات کم کھۄتہٕ کم۔ یِہوٚے چھِ مسلمان سٕنٛز ذمہ دٲری۔ فتنہٕ چھُ چونکہ رسول اکرم صلی اللہ علیہ وسلم مبارک زمانہٕ۔ أسۍ چھِ زانان کہ سُہ اوس تمام زمانو منٛز ساروی کھۄتہٕ رُت زمانہٕ۔ تتھ اندر ٲسۍ ساروی کھۄتہٕ زیادٕ کم فتنہٕ۔ تمہِ بعد یُس قیامتس تام یہِ زمانہٕ پکان چھُ، پرٛٮ۪تھ کُنہِ زمانس اندر چھِ نٔے نٔے فتنہٕ یِوان، نٔے نٔے مشکلات یِوان۔ امہِ اعتبارٕ ہٮ۪کو أسۍ ؤنِتھ کہ 1447 ہجری یُس آز چھُ، آز چھِ تِم تِم فتنہٕ دُنیاہس اندر موجود تہٕ اُمتس زال ؤلِتھ، یِم نہٕ پتھ کُن 14 صدین اندر اُمتس اندر ٲسۍ۔ امہِ پتہٕ چھُ بیٛاکھ اکھ مشکل، سُہ گوٚو تأتی الفتن من ہا ہنا، فرمو رسول اکرم صلی اللہ علیہ وسلم۔ چونکہ یُس زن یہِ سر زمین حجاز، مکہ مکرمہ تہٕ مدینہ طیبہ، یہِ چھُ تقریباً پوٗرٕ دُنیاہُک سینٹر ماننہٕ یِوان۔ امہِ بعد چھُ دُنیا گژھان دۄن حصن اندر تقسیٖم، اکھ چھُ ویسٹرن ورلڈ یعنی مغربی دُنیا، بیٛاکھ چھُ ایسٹرن ورلڈ یعنی مشرقی دُنیا۔ أسۍ چھِ روزان امہِ اعتبارٕ مشرقی دُنیاہس اندر۔ تہٕ رسول اکرم صلی اللہ علیہ وسلم کوٚر اشارٕ مشرقس کُن، فرمووُکھ اورٕ یِن فتنہٕ، یعنی اورٕ یِن زیادٕ فتنہٕ۔ امہِ اعتبارٕ چھِ اسہِ بٔڑۍ زٕ خطرٕ۔ نمبر 1، أسۍ چھِ وُنِس تام چن 14، 15 صدین اندر زمانہٕ اعتبارٕ ساروی کھۄتہٕ زیادٕ فتنن منٛز۔ نمبر 2، أسۍ چھِ مشرقی دُنیاہس اندر تہٕ اسہِ پٮ۪ٹھ چھِ زیادٕ فتنن ہٕنٛدۍ خطرات تہٕ اثرات۔ اگر بہٕ تھوڑا تۄہہِ یتھ موقعس پٮ۪ٹھ کینٛژن فتنن ہٕنٛز یاد دہانی ہُنٛد بیان کرٕ کہ فتنہٕ گوٚو کیٛاہ۔ اکھ عام بچہٕ چھُ بعضے سونٛچان، یہِ ما چھِ کینٛہہ بدل، یہِ ما چھِ کینٛہہ لڑٲے۔ فتنہٕ ویوٚٹھ پٲٹھۍ اگر أسۍ کتھ کرو، زیادٕ شرعی دلیلن ہٕنٛدٮ۪ن تفصیلن منٛز گژھنہٕ ورٲے، گۄڈٕنیُک ساروی کھۄتہٕ بوٚڑ فتنہٕ کیٛاہ گوٚو؟ ساروی کھۄتہٕ بوٚڑ فتنہٕ چھُ سانہِ خٲطرٕ یہِ سورُے دُنیا، یتھ دُنیاہس اندر أسۍ چھِ۔ رۄبن کمہِ خٲطرٕ کٔرۍ أسۍ پٲدٕ؟ حض میٲنِس سوالس ؤنِو جواب۔ سانہِ زندگی ہُنٛد مقصد کیٛاہ؟ رۄبہٕ سٕنٛز عبادت۔ مگر یہِ سورُے دُنیا تھووُن اسہِ پتہٕ ییٚمہِ اندازٕ کہ یہِ دُنیا کھینچی ژےٚ قدمس قدمس پٮ۪ٹھ، یہِ دُنیا گژھی ژےٚ میٲنِس عبادتس اندر خلل انداز۔ ژےٚ چھُے اتھ دُنیاہس سۭتۍ مقابلہٕ کٔرِتھ میٲنِس عبادتس پٮ۪ٹھ روزُن قائم و دائم۔ کیٛاہ امیُک مطلب گوٚوا أسۍ کرو دُنیاہس سۭتۍ نفرت، أسۍ کرو دُنیا ترک؟ دُنیا ترک کرُن چھِ رہبانیت، یتھ منع کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، الذي يخالط الناس ويصبر على أذاهم۔ اکھ انسان گژھِ ہا، بیٚہہِ ہا کُنہِ جایہِ کُنہِ گۄپھِ اندر، دپہِ ہا، مولوی صٲبن ووٚن دُنیا چھُ فتنہٕ، بہٕ بچاوٕ پان، بہٕ گژھٕ انڈر گراؤنڈ، امہِ پتہٕ کرٕ بہٕ تٔتی عبادت۔ مگر یہِ چھُس نہٕ طریٖقے دیُتمُت رسول اکرم صلی اللہ علیہ وسلم۔ تِمو کیٛاہ فرمو؟ فرمووُکھ، الذي يخالط الناس ويصبر على أذاهم۔ یُس لوٗکن سۭتۍ یتھ دُنیاہس اندر رٔلِتھ مِلِتھ زندگی گُزاران چھُ، پتہٕ چھُ تِہنٛدٮ۪ن تکلیفن پٮ۪ٹھ صبر کران، سُہ چھُ بہتر، خير من الذي لا يخالطهم ولا يصبر على أذاهم۔ تٔمِس انسانس کھۄتہٕ یُس لوٗکن نِش دوٗر بیہان چھُ، امہِ پتہٕ چھُ دپان، نہ ماچھی تہٕ نہ ٹۄپھٕے، بہٕ ہسا بنہٕ بوٚڑ بارٕ عبادت گُزار۔ گوٚو، دُنیا ترک کرُن دِژ نہٕ اسہِ تعلیٖم رسول اکرم صلی اللہ علیہ وسلم۔ یِم چھِ زٕ لفظ، اکھ گوٚو ترکِ دُنیا، بیٛاکھ گوٚو غرقِ دُنیا۔ ترکِ دُنیاہٕچ تعلیٖم دِژ نہٕ رسول اکرم صلی اللہ علیہ وسلم، مگر سۭتۍ دِژٕکھ تعلیٖم، یہِ نہٕ تُہۍ غرقِ دُنیا گٔژھِو شِکار۔ یعنی تُہۍ گٔژھِو دُنیاہس اندر غرق۔ اگر تُہۍ دُنیاہس اندر گٔو غرق، فلا تغرنكم الحياة الدنيا ولا يغرنكم بالله الغرور۔ فرما اللہ تعالیٰ، یہِ نہٕ تۄہہِ دھوکہٕ دِیہِ یہِ دُنیاہٕچ زندگی، یہِ نہٕ تۄہہِ رۄب سٕنٛدِس بارس اندر کانٛہہ دھوکہٕ دِنہٕ وول دھوکہٕ دِیہِ۔ اس لیے تُہۍ وٕچھِو یتھ دُنیاہس اندر اکھ جماعت، یِمن ونان چھِ دُنیا پرست۔ یِمن ونان چھِ عبد الدینار۔ اسہِ آمُت وننہٕ، تُہۍ بٔنِو عبد اللہ، عبد الرحمان، مگر تُہۍ وٕچھِو عبد الدینار، عبد الدرہم، یعنی درہم و دینارٕکۍ بندٕ وٕچھوکھ تُہۍ یتھ دُنیاہس اندر۔ تُہۍ وٕچھِو، اسہِ کیٛاہ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم، رکعتا الفجر۔ اگر ہا تُہۍ یہِ دیٖن رٔٹِو، رۄبہٕ سٕنٛز فرمان بردٲری رٔٹِو، رۄبہٕ سٕنٛز عبادت رٔٹِو، فجر کِس وِزِ سُنت چہِ زٕ رکٲژ، خیر من الدنیا وما فیہا۔ یِمن سورُے دُنیا تہِ اگر کٲنٛسہِ اِنسانس میلہِ، یہِ چھا از مُمکِن سورُے دُنیا میلہِ کٲنٛسہِ؟ اگر سورُے تہِ کٲنٛسہِ میلہِ، ژےٚ چھے تٔمۍ سٕنٛدِ کھۄتہٕ بٔڑ دولت اگر ژےٚ فجرچہِ زٕ سُنت رکٲژ نصیٖب گٔیے۔ یس تِم زٕ رکٲژ نصیٖب گٔے، تس بنے تیٖژ دولت۔ یس فرض نصیٖب گوٚو، تس کۭژاہ بٔڑ دولت بنے۔ یس پانٛژھ پتہٕ فرض نصیٖب گژھن، پتہٕ یس باقٕے دیٖنُک یہِ خٲر نصیٖب گژھِ، سُہ کوٗتاہ بوٚڑ بارٕ دولت مند چھُ۔ ییٚلہِ یہِ کمپیرزن کران چھُ اکھ اِنسان، تٔمِس چھُ تران فِکرِ کہِ یہِ دُنیا کوٗتاہ حقیٖر چھُ، مےٚ گژھِ نہٕ یہِ دُنیا نٲلۍ گٔژھِتھ رۄبہٕ سٕنٛدِ اَمہِ دِتمٕتہِ زندگی ہٕنٛدِ مقصد نِش، یُس تٔمۍ فرموو، "وما خلقت الجن والانس الا لیعبدون"۔ مےٚ گژھِ نہٕ اَمہِ زندگی ہٕنٛدِ مقصد نِش یہِ ڈالُن۔ دوٚیِم یُس زن نُمایاں فتنہٕ أسۍ اگر وٕچھو، سُہ گوٚو شیطان، بیٚیہِ تسُنٛد سورُے شیطٲنی کارخان۔ یُس یہِ اِنسان یتھ دُنیاہس اندر سوزنہٕ آو، أمِس آو مقصد تہِ دِنہٕ، مگر سۭتۍ آوُس وننہٕ، ژےٚ چھی اکھ بوٚڑ بارٕ دُشمن، سُہ چھی نہٕ کُنُے، بیٚیہِ چھے تس سٕنٛز جنوٗد، یعنی تس چھے پنٕنۍ اکھ لشکر، تس چھے جماعت۔ سۄ جماعت چھے نہٕ تٔمِس شیطانوٕے یوت منٛز کینٛہہ، بلکہ اِنسانن اندر تہِ چھے شیطانہٕ سٕنٛز جماعت، یتھ ابلیسی لشکر چھِ ونان۔ وۄنۍ کٔرِو تُہۍ پانے اندازٕ، فرماوان اللہ تعالیٰ، "ولا تتبعوا خطوات الشیطان"، شیطان سٕنٛدٮ۪ن نقوٗشِ پان، تٔمۍ سٕنٛدٮ۪ن پدٮ۪ن ہٕنٛز کٔرۍزیو نہٕ پیروی، تِکیازِ "انہ لکم عدو مبین"، سُہ چھُ تُہنٛدِ خٲطرٕ کھُلہٕ دُشمن، نوٚن دُشمن، بوٚڑ دُشمن۔ گوٚو شیطان چھُ بیٛاکھ فتنُک کارخانہٕ أمِس مُسلمانس خٲطرٕ۔ یہِ شیطان چھُ قدمس قدمس پٮ۪ٹھ یژھان أمِس امہِ ٹریکہٕ پٮ۪ٹھ ڈالُن، أمِس رۄبہٕ سٕنٛزِ فرمان بردٲری نِش ڈالُن۔ شیطان سٕنٛدِس اتھ کارخانس، چاہے سُہ اِنسٲنی شکلہِ اندر ٲسۍتن یا جِنن ہٕنٛزِ شکلہِ اندر ٲسۍتن، اتھ شیطٲنی کارخانس سۭتۍ سٹرگل کٔرِتھ، اتھ سۭتۍ کشمکش کٔرِتھ، اتھ سۭتۍ لٔڑِتھ ہیٚکہِ اِنسان روٗزِتھ پننہِ زندگی ہٕنٛدِس مقصدس پٮ۪ٹھ، یُس رۄبن فرمونس، "وما خلقت الجن والانس الا لیعبدون"۔ یُس نماز آسہِ زانان، دیٖن آسہِ زانان، مگر شیطان سُنٛد تعارف آسٮ۪س نہٕ۔ عبدالرحمن ابن الجوزی رحمۃ اللہ علیہ چھِ کتاب تلبیس ابلیس، پٔرِو سۄ کتاب۔ وٕچھِو یہِ ابلیس کِتھ پٲٹھۍ چھُ قدمس قدمس پٮ۪ٹھ أمِس اِنسانس پنُن نوالہٕ بناونٕچ کوٗشش کران۔ علامہ ابن القیم رحمۃ اللہ علیہ چھِ کتاب اغاثۃ اللہفان، أتھۍ مقصدس خٲطرٕ کہِ تِم کرن اسہِ بیدار کہِ کمن قدمن پٮ۪ٹھ، کمو چالو سۭتۍ چھُ یہِ شیطان أمِس اِنسانس رۄبہٕ سٕنٛدِ امہِ دِتمٕتہِ مقصدِ حیات نِش ڈالان۔ مقصدِ حیات کیٛاہ چھُ؟ "وما خلقت الجن والانس الا لیعبدون"۔ گوٚو دوٚیِم بوٚڑ فتنہٕ چھِ ابلیس، بیٚیہِ ابلیسی کارندٕ۔ ترٛیٚیِم یُس زن بوٚڑ فتنہٕ أمِس اِنسانس خٲطرٕ چھُ یتھ دُنیاہس اندر، سُہ گوٚو الکفر و اہلہ۔ یعنی یُس زن أسۍ وٕچھان چھِ، أسۍ چھِ ییٚتنَس جمع گژھان، سٲنۍ کوٗشِش آسان ہدایت گوٚژھ عام گژھُن، تربیت گوٚژھ عام گژھُن، خٲر گوٚژھ عام گژھُن، مگر اللہ تعالیٰ سُنٛد تکوینی قانوٗن چھُ یتھ دُنیاہس اندر کہِ یِتھ پٲٹھۍ أسۍ یژھان چھِ خٲر گوٚژھ عام گژھُن، یِتھے پٲٹھۍ چھُ دُنیاہس اندر واریاہ لوٗکن ہٕنٛز جماعت یِم یژھان شر گوٚژھ عام گژھُن۔ تُہۍ چھِو یژھان کہِ ایمان گوٚژھ پھٔہلُن، تِم کران محنت کفر گوٚژھ پھٔہلُن۔ تُہۍ دپان توحید گوٚژھ عام گژھُن، تِم دپان شرکس اندر گٔژھۍ لوٗکھ گژھٕنۍ مبتلا۔ تُہۍ دپان تقوی گوٚژھ پھٔہلُن، تِم دپان فسق و فجور گوٚژھ دُنیاہس اندر عام گژھُن۔ کیٛاہ فرمو ربِ کائناتن امہِ فتنہٕ، اتھ فتنہٕ کِس بارس منٛز؟ ودوا لو تکفرون کما کفروا فتکونون سواء۔ اہلِ کفرن ہُنٛد حال کران بیان اللہ تعالیٰ، یُس زن أسۍ یتھ زمانس منٛز وٕچھان چھِ، یُس رسول اکرم صلی اللہ علیہ وسلم فرمو، ٲخر زمانہٕ کٮ۪ن فتنن ہُنٛد حال کیٛاہ آسہِ؟ یصبح الرجل فیہ مؤمنا ویمسی کافرا۔ صبحس آسہِ انسان مسلمان، شامنس آسہِ کافر، یہودی یا نصرانی یا ایتھیسٹ یا کانٛہہ ملحدہ تہٕ زندیقہ بنیومُت۔ وجہ کیٛاہ چھُ؟ أمِس چھِ فیس بُکس پٮ۪ٹھ، أمِس چھِ سوشل میڈیاہس پٮ۪ٹھ سرکلا اکھ دُنیاہس اندر کھڑا گوٚمُت۔ یہِ چھُ دپان، مےٚ چھِ ییٖتیٛاہ فالوورس، مےٚ چھِ ییٖتیٛاہ فرینڈس، مگر أمِس چھُنہٕ پتہٕے کہِ تِم کِتھ پٲٹھۍ چھِ أمۍ سٕنٛدِس ایٖمانس جنازٕ کڑنٕکۍ پروگرام دۄہس تہٕ راتس بناوان۔ کرتامتھ ٲس علماء نِشن کہاوت، دپان ٲسۍ اہلِ ایٖمانن تہٕ اہلِ کفرن ہٕنٛدِس کشمکش کِس بارس منٛز۔ دپان ٲسۍ، ہم یہدمون لیلا ما نبنی نہارا۔ أسۍ ہسا چھِ دۄہس بناوان، أسۍ چھِ لوٗکن دپان، ایٖمان أنِو، پرہیزگار بٔنِو، رۄب سٕنٛدۍ فرمان بردار بٔنِو، انسانس خٲطرٕ بٔنِو خٲر خواہ، پانس خٲطرٕ بٔنِو گۄڈٕ رٕتۍ انسان۔ أسۍ ہسا چھِ یہِ ونان، مگر عالمِ کفر چھُ أمِس انسانس دۄہس تہٕ راتس دٔرِنٛدٕ بناونس پٮ۪ٹھ تُلیومُت۔ أمِس انسانس، أمۍ سٕنٛزِ انسٲنیتُک جنازٕ کڑنس پٮ۪ٹھ یہِ حظ یہِ تُلیومُت۔ مگر سُہ اوس اکھ زمانہ، ییٚلہِ اہلِ ایٖمان ٲسۍ دۄہس بناوان، اہلِ کفر ٲسۍ راتس بگاڑان۔ مگر آزُک معاملہٕ چھُ امہِ کھۄتہٕ شدید۔ آز دوٚپُکھ علماء، دوٚپُکھ، ہم یہدمون لیلا و نہارا ما نبنی نہارا۔ اگر أسۍ دۄہس تھوڑا کینٛہہ بناوان، کینٛہہ ایٖمٲنی محنت کران، کینٛہہ صلاح و فلاحٕچ کوٗشِش کران، تِم چھِ دۄہس تہٕ راتس تتھ تباہ و برباد کرنٕچ کوٗشِش کران۔ کیٛاہ فرمو ربِ کائناتن سورۃ البقرہس منٛز؟ ولن ترضى عنك اليهود ولا النصارى۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہودس نہ حظ یِیو نہٕ قرار، نصرٲنی نہ حظ بیٚہہِ نہٕ سۄکھٕ، حتى تتبع ملتهم، یوٚتام نہ حظ تُہۍ تِہنٛدِس نقشس پٮ۪ٹھ تِمن پتہٕ پتہٕ پٔکِو۔ پکہٕ ہا نہٕ تِمن پتہٕ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، نعوذ باللہ، حاشا و کلا۔ مگر یہِ ٲس اسہِ خٲطرٕ قیامتس تامتھ یہِ پیغام۔ اے مسلمان، اے توحید و رسالتس پٮ۪ٹھ ایمان تھاون والے، ژےٚ چھِ یتھ دُنیاہس اندر دشمنن ہٕنٛز اکھ بوٚڑ بارٕ جمع، بوٚڑ بارٕ جمع غفیر، کثرت۔ تمہِ سارے فتنہٕ، تمہِ آزمٲیشہِ نِشن روٗزِ بیدار۔ ییٚلہِ اکھ انسان چھُ آز لۄکٹِس پیمانس پٮ۪ٹھ پنُن پان یِتھٮ۪ن لوٗکن ہٕنٛدِس دوستی اندر، یِہنٛدِ نزدیٖکی اندر نِوان، نتیٖجہٕ نیران کینٛہہ تھوڑا ہٕے ٹایم گژھان، یہِ آسان پتہٕ یہوٗدٮ۪ن تہٕ نصاران ہٕنٛدِ کھۄتہٕ بدتر گوٚمُت۔ یُس کہِ خبر دِژ رسول اکرم صلی اللہ علیہ وسلم، لتتبعن سنن من كان قبلكم۔ قدم بہ قدم کٔرِو تُہۍ تۄہہِ برونٛٹھمٮ۪ن لوٗکن ہٕنٛز نقشٕچ پیروی۔ حذو النعل بالنعل، یِتھ پٲٹھۍ بوٗٹہٕ کھۄر زٕ چھِ برابر، تِتھے پٲٹھۍ کٔرِو تُہۍ تہِ کوٗشِش کہِ تِمن قدمس قدمس پٮ۪ٹھ تِمن پتہٕ پتہٕ پکنٕچ۔ پتہٕ ییٚلہِ سوال آو کرنہٕ، الیہود والنصاریٰ، تُہۍ چھِو حظ یہوٗد و نصاران متعلق فرماوان یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، فمن، بیٚیہِ کم؟ یعنی تُہۍ روٗزِو نہٕ تِہنٛدِ نقشہِ نِشن پتھ۔ تہٕ یی چھُس تۄہہِ التماس کران، أمِس مُسلمانس، ییٚمِس الحمدللہ یوٗتاہ پتہ چھُ کہِ میانہِ زندگی ہُنٛد مقصد چھُ وما خلقت الجن والانس الا لیعبدون۔ امہِ پتہٕ چھُ تھوڑا محنت تہِ کران رۄب سٕنٛدِس عبادتس تہٕ فرمانبردٲری منٛز، مگر بے حٮ۪س چھُ بنان اہلِ کفرن ہٕنٛزو سازشو نِش۔ بے حٮ۪س چھُ بنان ارتدادی محنتو نِش، دیٖنس تہٕ ایٖمانس جنازٕ کڑنٕچو کیمپینو نِش۔ نتیٖجہٕ نیران، کالہٕ آسان یہِ مومن تہٕ بوٚڑ بارٕ فرمانبردار۔ بہٕ اوسُس راتھ أکِس عرب عالمِ دیٖن سُنٛد، سُہ اوس فتنہٕ کِس بارس منٛز تقریٖر کران۔ أتھۍ اندر ووٚنُن أکِس شخصس ہُنٛد واقعہ۔ دوٚپُن، خواب ونو نہٕ، واقعہ ونو۔ دوٚپُن، یہِ اوس شخص، گۄڈٕنیُک تعارُف دیُتُن أمۍ سُنٛد، دوٚپُن، یہِ اوس امام، امہِ پتہٕ اوس خطیب، امہِ پتہٕ اوس داعی۔ داعی چھِ تِم ونان یُس پرٛٮ۪تھ جایہِ پتہٕ جمعہ کیو خطبو علاوٕ چھُ دعوت آسان دِوان۔ پتہٕ اوس مدرس، یہِ اوس علمِ دین ہیٚچھناوان۔ امہِ پتہٕ اوس یہِ اتھ سۭتۍ حافظ کلام اللہ۔ یِم سٲری صفت أکِس مسلمانس علمی طور، عملی طور آسٕنۍ گژھن، یِمن أسۍ القواعد الاربعس منٛز چھِ ونان علم، سُہ تہِ اوس سٮ۪ٹھاہ، عمل، سۄ تہِ ٲس سٮ۪ٹھاہ، دعوت، دعوتُک اوس نہٕ أمۍ کٕہٕنۍ تہِ پہلو ترٛوومُت۔ امہِ پتہٕ تتھ پٮ۪ٹھ ڈانٛڈ، سۄ تہِ ٲس چلان۔ مگر امہِ پتہٕ دپان، وۄنۍ بوٗزِو تُہۍ ڈیگریڈیشن، وۄنۍ بوٗزِو أمۍ سُنٛد گِراوٹ، وۄنۍ بوٗزِو انحطاط، وۄنۍ بوٗزِو تنزل۔ دپان، گۄڈٕنِچ کٲم کٔر أمۍ شخصن، أمۍ ترٛٲو مسجد اندر خطابت۔ یُتھُے مسجد اندر خطابت ترٛٲوٕن، امہِ پتہٕ اوس دوٚیِم سٹیج أمۍ سٕنٛدِ خٲطرٕ، أمۍ ترٛٲو مسجدِ ہٕنٛز امامت۔ امامت ییٚلہِ ترٛٲوٕن، أتھۍ سۭتۍ ترٛوو أمۍ درس و تدریس، یُس زن یہِ پرناوان اوس۔ ییٚلہِ أمۍ یہِ کوٚر، امہِ پتہٕ ترٛوو أمۍ، کینٛہہ ٹایما گوٚو، یہِ لوٚگ باجماعت نمازِ تہِ وۄنۍ اتھ تہِ، اتھ اندر تہِ تساہل کرنہِ، منٛزٕ پران اکھ، منٛزٕ زٕ، منٛزٕ ترٛےٚ وغیرہ وغیرہ۔ کھوژ کھٮ۪ن یتھ أسۍ ونان، دوٚپُن، لوگُن امہِ پتہٕ یہِ کرُن۔ دوٚپ، منٛزٕ گوٚو کینٛہہ ٹایما، أمۍ کٔر وۄنۍ جماعت اند ہٮ۪تھ ترک۔ وۄنۍ چھُ نماز پران کتہِ تامتھ؟ پننِس گرس اندر یا پننہِ گۄپھِ اندر دِوان سجدٕ۔ منٛزٕ گوٚو کینٛہہ ٹایم، أمِس گوٚو نمازِ اندر تہِ تساہل شروع۔ وۄنۍ چھُ نماز تہِ منٛزٕ پران، منٛزٕ نہ پران۔ منٛزٕ گوٚو کینٛہہ ٹایم، یہِ بنیو تارک الصلاۃ، أمۍ کوٚڑ نمازِ جنازٕ۔ نمازِ جنازٕ نہٕ، نمازِ کوٚڑُن جنازٕ۔ امہِ پتہٕ گوٚو کینٛہہ ٹایم، وۄنۍ ییٚلہِ نماز تہِ گٔے، قرآن کریم کتہِ روزِ یاد؟ حافظ کلام اللہ، وۄنۍ چھِنہٕ أمِس لۄکٕٹۍ لۄکٕٹۍ سوٗرٕ تہِ یاد کِہیٖنۍ۔ وۄنۍ گوٚو کینٛہہ ٹایم، امہِ پتہٕ چھُ یہِ دیٖنِ اسلامس سۭتۍ کران استخفاف۔ استخفاف مطلب گوٚو، وۄنۍ لٲج أمۍ دیٖنس تہِ کرٕنۍ حقارت۔ وۄنۍ چھِ أمِس کانٛہہ تہِ یورٕ دیٖنٕچ کانٛہہ کتھ ونان، دپان، "یہِ کیٛاہ گوٚو دیٖن؟ یہِ کیٛاہ گٔے نماز؟ یہِ کیٛاہ گوٚو مسجد؟" تُہۍ وٕچھِو، کتہِ پٮ۪ٹھ چھُ کوٚت شخص واتان۔ امہِ پتہٕ دپان، امہِ پتہٕ ووت اکھ ٹایم أمِس انسانس خٲطرٕ، فبدأ يدعو إلى الإلحاد والزندقة۔ امہِ پتہٕ ہسا بنیو یہِ زندیقیتُک تہٕ بے دیٖنی ہُنٛد داعی۔ بے دیٖنی ہٕنٛز دعوت چھُ امہِ پتہٕ لوٗکن دِوان۔ أمۍ سُنٛد معاملہٕ کیٛاہ گوٚو؟ أمۍ سُنٛد معاملہٕ گوٚو سُے سہل انگاری، سُے تساہل، یُس أسۍ یہِ دیٖن، أسۍ چھِ یہِ دیٖن رٹان۔ أسۍ چھِ الحمدللہ یہِ ہنا سمجھنٕچ تہِ کوٗشِش کران۔ أسۍ چھِ اتھ پٮ۪ٹھ عمل پیرا گژھنٕچ تہِ ہنا کوٗشِش کران، مگر یۄس سیریسنس اسہِ اندر آسٕنۍ گژھِ، یوٗتاہ سنجیدٕ أسۍ گژھو اتھ بارس اندر آسٕنۍ، یوٗتاہ پوزیسِو أسۍ گژھو آسٕنۍ، یعنی یوٗتاہ اسہِ گژھِ آسُن امیُک یہِ خوف کہِ یہِ گوٚژھ نہٕ اسہِ نِش اتھٕ گژھُن، سُہ ڈر، سۄ سنجیدگی چھنہٕ اسہِ اندر۔ تۄہہِ چھُ بوٗزمُت صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین کہِ تتھ اندر، تِمن اندر تہِ ٲسۍ افراد یِم زن کھوژان ٲسۍ پننِس پانس پٮ۪ٹھ کہِ أسۍ گٔژھۍ نہٕ منافقن اندر آسٕنۍ۔ امہِ پتہٕ چھِو تُہۍ وٕچھان حذیفہ بن یمان رضی اللہ تعالیٰ عنہ، تلہٕ حض تُہۍ تہِ کٔرِو غور۔ اسہِ تہِ چھُ یہِ واقعہ پوٚرمُت تہِ تہٕ بوٗزمُت، تۄہہِ تہِ چھُ یہِ واقعہ پوٚرمُت تہٕ بوٗزمُت، مگر وٕچھِو فرق۔ تِم ٲسۍ نفاقہٕ نِش دوٗر، مگر تِمن اوس نفاقُک ڈر۔ أسۍ چھِ نفاقس، منافقن منٛزس۔ امہِ پتہٕ چھِنہٕ أسۍ نفاق کِس بارس منٛز ٹس سے مس۔ صاحب سر حذیفہ بن یمان رضی اللہ تعالیٰ عنہ ٲسۍ ژوٗرِ ژوٗرِ صحابہ پرژھان رضوان اللہ تعالیٰ علیہم اجمعین۔ تِمن منٛز کُس؟ یس فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، "ما سلکت فجا یا عمر الا وقد سلک الشیطان فجا آخر۔" اے عمر، ییٚمہِ وتہِ ژٕ پکان، تمہِ وتہِ چھُ شیطان دوٗر ژلان۔ یہِ معجزٕ روٗد قیامتس تام، عمر سٕنٛزِ وتہِ نِش چھُ شیطان ہمیشہِ ژلان۔ امہِ پتہٕ فرمو عمر فاروق رضی اللہ تعالیٰ عنہ، یوٗتاہ شاندار تہٕ جلیل القدر صحابی، یہِ تہِ چھُ سوال کران حذیفہ بن یمانس رضی اللہ تعالیٰ عنہس، ژےٚ ما بوٗزُتھ زانٛہہ منافقن ہٕنٛدِس لسٹس منٛز میون ناو ہٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم؟ تِم کیازِ بنے تیٖتیٛاہ مُتقی تہٕ پرہیزگار؟ تِمن اوس ڈر۔ أسۍ کیازِ چھِ کالہٕ آسان اکھ رنگ تہٕ صُبحس بیٛاکھ رنگ؟ أسۍ کیازِ کالہٕ آسان اکھ منہج تہٕ صُبحس بیٛاکھ منہج؟ أسۍ کیازِ پرٛٮ۪تھ کُنہِ ونان زندہ باد؟ وجہ چھُ یہِ کہِ اسہِ چھُ یی نہٕ ڈر، اسہِ چھے یی نہٕ فکر۔ تھوڑا تھوڑا چھِ أسۍ کران، مگر أسۍ چھِنہٕ سُہ، یتھ اسہِ متعلق چھُ ثابت یِوان، صادق یِوان رب سُنٛد فرماوُن، "ومن الناس من يعبد الله على حرف۔" لوٗکن اندر چھِ کینٛہہ تِم تہِ عبادت یِم کران چھِ کوٗنن پٮ۪ٹھ، طرفن پٮ۪ٹھ، اندن پٮ۪ٹھ۔ "فإن أصابته خير اطمأن به۔" اگر کینٛہہ میوٗلُس، رٕژر میوٗلُس، فٲیدٕ میوٗلُس، امہِ پتہٕ چھُ آسان مطمئن، ٹھیٖکھٕے چھُ۔ وۄنۍ اگر امہِ مختلف کینٛہہ آزمٲیش آیس، تکلیف آیس، أمۍ سُنٛد بُتھُے چھُ بدل آسان، أمۍ سُنٛد رُخُے چھُ بدل آسان۔ اس لیے میانیو بزرگو تہٕ دوستو، عرض تہٕ التماس چھُس بہٕ یی کران کہِ یُس زن یہِ فتنن ہٕنٛدِس بارس منٛز اسہِ حٮ۪س گژھِ آسُن، بیدٲری گژھِ آسٕنۍ، خطرُک احساس گژھِ آسُن، سُہ چھُ اسہِ اندر واریاہ کم۔ کفر چھُ دۄہس تہٕ راتس ایمان تہٕ اہلِ ایمانس مٹاونٕچ محنت کران، مگر أسۍ چھِ تِمن چیٖزن ہلم داران، بعضے بسم اللہ کٔرِتھ ہلم داران۔ یُس زن سٲنِس ایمانس ددارُک پروگرام چھُ آسان۔ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ بیٛاکھ بوٚڑ بارٕ فتنہٕ یُس أمِس مُسلمانس، سُہ چھُ عجیٖب۔ سُہ فتنہٕ چھُ أمِس اِنسانس، ییٚمہِ ساتہٕ مےٚ فتنٕچ کتھ کٔر، تُہۍ دٔپِو، اچھا، یہِ گوٚو ہُہ صٲب، یہِ نفر، یہِ پروگرام، یہِ جاے، یہِ علاقہٕ، یِمو فتنو نِش چھُ دوٗر روزُن۔ مگر اے مُسلمان، ژےٚ چھی اکھ فتنہٕ چٲنِس جسمس منٛز أنٛدرٕ کنہِ بسان۔ یتھ ربِ کائناتن فرمو، "وما أبرئ نفسي إن النفس لأمارة بالسوء۔" ژٕ نیرکھ رب سٕنٛز عبادت کرنہٕ خٲطرٕ، مگر أنٛدرٕ یی ژےٚ آواز، بیٚہہ گژھ دُکانس پٮ۪ٹھ، وۄنۍ یِمو نہٕ نٮ۪ماز پٔر، تِم کتہِ موٗدۍ صُبحس پٮ۪ٹھ، وۄنۍ مرکھ ژٕ۔ ژٕ نیرکھ، دپکھ، ہے، حلالٕچ محنت کر، مگر ژےٚ یی أنٛدرٕ اکھ آواز نفسِ امارہٕچ۔ پتہٕ کیٛاہ کرکھ ژٕ محنت؟ پتہٕ کۭژاہ زینکھ ژٕ محنت کٔرۍ کٔرۍ؟ وٕچھ فلٲنۍ کم گینگسٹر، وٕچھ فلٲنۍ حرام چہِ تھپہٕ دِنہٕ وٲلۍ، وٕچھ صُبحس پٮ۪ٹھ شام تام کِتھ پٲٹھۍ بنے تِم کروڑ پتی۔ ژٕ کۭژاہ محنت کٔرِتھ کیٛاہ کرکھ ژٕ؟ یِتھ پٲٹھۍ یتھ زمانس منٛز یِمن سانٮ۪ن بچن چھِ یِوان فونن پٮ۪ٹھ تِم ایپس یِوان، تِم ایڈس یِوان کہِ تُہۍ کٔرِو سا یتھ منٛز شموٗلیت، تُہۍ ہسا ٲسِو 10 دۄہن تامتھ بٔڑۍ بارٕ بِلینر، ٹرٛلینر بنیمٕتۍ۔ امہِ پتہٕ چھِ تِم اتھ گیمبلنگ منٛز وسان، اتھ زارس منٛز وسان، یِمن گیمن منٛز وسان، امہِ پتہٕ امہِ قٕسمٕکۍ یِم خواب وٕچھان۔ منٛزٕ گژھان کینٛہہ ٹایم، امہِ پتہٕ یِوان مسجد منٛز لیٹر، فلٲنۍ شخصس خٲطرٕ کوٚروٕ حض اتہِ چندٕ۔ کیٛاہ حض دلیٖل؟ تٔمِس حض پیوٚو مکانہٕ کٕنُن 1.5 کرورس۔ وۄنۍ حض چھُ آز سورُے عیال ہٮ۪تھ سڑکہِ پٮ۪ٹھ۔ کیٛازِ حض پیوٚس کٕنُن؟ تٔمِس حض اوس آن لاین زار پیوٚمُت پٮ۪ٹھ، نتیٖجہٕ درٛاو، تٔمِس پیوٚو وۄنۍ پینڈ پوٗرن کٕنُن۔ یہِ کیٛاہ معاملہٕ چھُ أمِس اِنسانس سۭتۍ گژھان؟ أمِس چھُ ہورٕ یِوان اکھ فتنہٕ، سُہ گوٚوس عالمِ کفرُک فتنہٕ۔ دوٚیِم فتنہٕ چھُ أمِس أنٛدرٕ نفسِ امارہ۔ سُہ چھُ دَپان، کیٛاہ گژھکھ دُکانَس پٮ۪ٹھ، کیٛاہ گژھکھ بازرَس منٛز، کیٛاہ گژھکھ 10,000 ہٕنٛز نوکری کَرٕنۍ، ژھوٚن ووٹھ یَتھ منٛز، ژھوٚن ووٹھ یَتھ منٛز۔ یوٚتامَتھ نہ صرف أمۍ سٕنٛدِس پَتھ کُن اگر تھوڑا کینٛہہ جمع پوٗنٛجی، تَتھ چھُس جنازٕ نیٖرِتھٕے، أمۍ سٕنٛدِس ایٖمانَس تہِ بسا اوقات جنازٕ نیران۔ اَوَے ٲسۍ پناہ منٛگان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ کُنہِ خطبس منٛز چھُو بوزان، یتھ کلامس منٛز تہِ بوٗزوٕ آغازس منٛز، "ونعوذ باللہ من شرور"۔ تلہٕ حض کیٛاہ گوٚو یہِ مطلب؟ کیٛاہ چھُو خطیبن نِش یہِ بوزان؟ پناہ منٛگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ "ونعوذ باللہ"، أسۍ چھِ پناہ منٛگان اللہ تعالیٰ ہس، "من شرور انفسنا"، پننٮ۪ن نفسن ہٕنٛدیو شرو نِش۔ تُہۍ وٕچھِو کیٛاہ حضرت رسول اکرم صلی اللہ علیہ وسلم فرماوان، دعاہس اندر التجا کران رب سٕنٛدِس دربارس منٛز، "فلا تکلنی الی نفسی طرفۃ عین ولا اقل من ذلک"۔ اے میانہِ پروردگار، دعاہس منٛز وٕچھِو کیٛاہ منٛگان۔ اگر ژےٚ آز ونو، ہے، ژےٚ ہا چھُے پننِس پانس نِش خطرٕ۔ یہِ دپہِ ہے، بہٕ حض چھُس ٹیلنٹڈ نفر، بہٕ حض چھُس کوالیفائیڈ نفر، بہٕ حض چھُس جینیس، مےٚ تہِ چھا کانٛہہ خطرٕ؟ رسول اکرم صلی اللہ علیہ وسلم کیٛاہ کران دعا؟ پروردگارا، یہِ نہٕ مےٚ میٲنِس نفسس حوالہٕ کرکھ۔ مےٚ نا کٔرزِ نہٕ رۄبا مےٚ پننِس نفسس حوالہٕ۔ کۭتِس کالس؟ طرفۃ عین۔ طرفۃ عین یتھ ونان چھِ أسۍ کیٛاہ؟ پلک جھپکنے کی مدت۔ أچھن یِتھ پٲٹھۍ چھِنہ أسۍ بنٛد کران تہٕ یلہٕ تراوان، یِہوٚے گوٚو طرفۃ عین۔ ولا اقل من ذلک۔ یتھ زمانس منٛز ونو سیکنڈُک اکھ فریکشن۔ تتھ سیکنڈ کِس فریکشنس تہِ کٔرزِ نہٕ مےٚ میٲنِس نفسس حوالہٕ۔ دعا کم منگان؟ دعا کم منگان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ژےٚ پننِس قٲبلیتس پٮ۪ٹھ لوٚگُے غروٗر گژھنہِ، پننِس ٹیلنٹس پٮ۪ٹھ، پننہِ عقلہِ پٮ۪ٹھ، پننہِ دانشمندی پٮ۪ٹھ، پتہٕ چھُے ژےٚ اللہ تعالیٰ بعضے حوالہٕ کران پننِس نفسِ امارہس، ییٚمہِ سۭتۍ پتہٕ چٲنِس آسنس، یتھ اندر بعضے خٲر تہِ آسان، سُہ خٲر تہِ گژھان تباہ و برباد۔ اس لیے فتنٕچ اکھ فیکٹری چھِ چٲنِس سیٖنس اندر، یُس نفسِ امارہ چہِ شکلہِ اندر چھُ۔ اتھ نفسِ امارہ کِس بارس منٛز چھُے ژےٚ روزُن بیدار۔ یہِ چھُے ژےٚ قدمس قدمس پٮ۪ٹھ۔ دیٖن دپی ژٕ پکھ دٔچھُن، نفسِ امارہ دپی ژٕ پکھ کھووُر۔ دیٖن دپی ژٕ پکھ برونٛٹھ، نفسِ امارہ دپی ژٕ پکھ پتھ۔ اتھ نفسِ امارہ سۭتۍ چھُے ژےٚ مقابلہٕ کرُن۔ تٔتھۍ چھِ ونان جہاد بالنفس۔ سُے آو بوٚڑ بارٕ جہاد قرار دِنہٕ۔ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ بڑٮ۪ن بڑٮ۪ن فتنن اندر چھُ یتھ زمانس اندر بیاکھ اکھ فتنہ، یُس زن ہمیشہِ فتنہٕ اوس، تہٕ یتھ زمانس منٛز چھِ تٔمۍ وۄنۍ اکھ شدید شکل تہٕ نوعیت اختیار کٔرمٕژ۔ فرمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ما ترکت بعدی فتنة اضر علی الرجال من النساء۔ مےٚ نسا تروو نہٕ پتھ کُنتھ فتنہٕ یُس مردن زیادٕ نۄقصان واتناون وول آسہِ ہا۔ حالانکہ اَسہِ بوٗز اوٚتامَتھ کۭتیاہ نۄقصان دہ فتنہٕ چھِ أمِس انسانس۔ شیطان تہِ چھُ أمۍ سٕنٛدِ خٲطرٕ اکھ بوٚڑ بار، یتھ رۄبن فرمو، انہ لکم عدو مبین۔ اہلِ کفر چھِ أمۍ سٕنٛدِ خٲطرٕ بوٚڑ بارٕ فتنہٕ۔ یہِ دُنیا چھُ أمۍ سٕنٛدِ خٲطرٕ بوٚڑ بارٕ فتنہٕ۔ مگر یتھ نفسِ امارہ چھُ انسانس خٲطرٕ بوٚڑ بارٕ فتنہٕ۔ مگر یتھ فتنس متعلق فرمو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ چھُ سُہ فتنہٕ یُس مردس امہِ فتنہٕ کھۄتہٕ کانٛہہ زیادٕ نۄقصان دہ فتنہٕ چھُ۔ سُہ کیٛاہ فرمووُکھ؟ من النساء، یعنی أکِس خاتوٗنہِ ہٕنٛدِ کھۄتہٕ۔ أکِس خاتوٗنہِ ہٕنٛدِ کھۄتہٕ۔ امیُک مطلب چھُنہٕ یِتھ پٲٹھۍ یتھ زمانس منٛز واریاہ فیمنسٹ چھِ ونان کہ ہے نعوذ باللہ، یہِ ہسا چھُ اسلامس منٛز أکِس خاتوٗنہِ ڈیگریڈ کرنہٕ یِوان، یہِ ہسا چھُ تٔمۍ سٕنٛدِ خٲطرٕ ڈسگریس، یہِ ہسا چھُ تٔمۍ سٕنٛدِ خٲطرٕ ڈسریسپیکٹ، یہِ ہسا چھُ تٔمۍ سٕنٛدِ خٲطرٕ اہانت، نعوذ باللہ، کہ اسلام چھُ دپان یہِ ہسا چھُ مردن خٲطرٕ فتنہٕ۔ تِمن چھےٚ پرابلم، تِمن افرادن، تِمن چھُنہٕ فتنُک معنی یی پتہ۔ فتنُک معنی کٲنٛسہِ انسانس ونو، دپوس، یہِ چھِ میٚژِ ٹھیلہٕ، یورٕ کنیتھ چھِ یہِ سۄنہٕ ٹھیلہٕ۔ ژٕ ون سا، یِمو دۄیو منٛز کۄس چھِ بٔڑ آزمٲیش؟ جواب کیٛاہ چھُ؟ تس جواب ؤنِو۔ میٚژِ ٹھیلہٕ چھا بوٚڑ آزمٲیش کِنہٕ سۄنہٕ ٹھیلہٕ چھُ بوٚڑ آزمٲیش؟ سۄن۔ وۄنۍ ییٚلہِ أسۍ ونو یہِ چھُ بوٚڑ آزمٲیش، کیٛاہ ییٚلہِ یہِ سۄن قرار دِنہٕ آو، پتہٕ ووٚن اَسہِ یہِ چھِ آزمٲیش، یہِ چھا اتھ مذمت کِنہٕ یہِ چھا اتھ تعریٖف؟ سمجھ چھا حض یِوان تہِ کِنہٕ کِہیٖنۍ؟ یہِ چھا اتھ تعریٖف کِنہٕ یہِ چھِ مذمت؟ اگر تُہۍ تھوڑا اتھ پٮ۪ٹھ غور کٔرِو، یہِ چھُ امیُک ویلیو، یہِ چھُ امیُک قدر و قیمتس کُن اشارٕ۔ یہِ چھُ اتھ قدر و قیمت، یہِ چھَنہٕ امِچ حقارت۔ اسہِ ووٚن نہٕ سۄنہٕ ٹھیلس میٚژِ ٹھیلہٕ، اسہِ ووٚن یہِ چھُ سۄن۔ امہِ پتہٕ ووٚن اسہِ یہِ چھِ آزمٲیش۔ یی چھُ دیٖنِ اسلام أمِس خاتوٗنہِ ونان۔ ییٚلہِ نہٕ نادانس سمجھ چھِ یِوان، سُہ چھُ فیمنسٹن ہٕنٛدِ فلسفُک گژھان شکار۔ فیمنسٹ اوس اکھ تحریک اکھ دُنیاہس اندر، یِمو دوٚپ، ہے، مسلمانو تہٕ اسلامن ہسا کوٚر نعوذ باللہ زنانہِ خاتوٗنہِ ظُلم، أسۍ ہسا کرون سۄ آزاد۔ سۄ کوٚت واتنٲو تِمو تتھ آزٲدی منٛز؟ اللہ تعالیٰ کٔرِن تمہِ سارے مصیبت منٛز سانٮ۪ن خواتیٖنن کٔرِن آزاد۔ سانٮ۪ن خواتیٖنن کٔرِن اللہ تعالیٰ تِمو شرو تہٕ مصیبتو نِش حفاظت۔ یتھ دُنیاہس اندر اگر وٕنکیٚنس، اگر تُہۍ سٲرسٕے عالمی تاریخس نظر ترٲیِو، خواتیٖنن، یتھ أسۍ ونان چھِ کرائم اگینسٹ وومین، یعنی خواتیٖنن خلاف یِم زن جُرمن ہٕنٛز کتھ چھِ، ساروی کھۄتہٕ زیادٕ یُس زیادتی چھےٚ گژھان خواتیٖنن خلاف، سُہ چھِ یتھ زمانس اندر گژھان۔ مگر اتھ اندر آو نعرٕ دِنہٕ کہِ أسۍ ہسا چھِ خاتوٗن محفوٗظ کران، أسۍ ہسا چھِن یہِ آزاد کران۔ وٕچھِو أمِس کِتھ پٲٹھۍ آو استحصال کرنہٕ۔ بہٕ دِمہٕ تۄہہِ لۄکٕٹ مثال۔ اسلامن دِژو أمِس، سۄ ہسا گٔیہِ گرٕچ ملکہ۔ وقرن فی بیوتکن ولا تبرجن تبرج الجاہلیۃ الاولیٰ۔ مگر مغربن دوٚپ أمِس، ہے، ژٕ گٔیہِ گرِ بنٛد، ژٕ نیر نٮ۪بر، زین، ژٕ نیر نٮ۪بر۔ وۄنۍ ییٚلہِ یہِ نٮ۪بر درٛاے، أمۍ دوٚپ، ہو، بہٕ گٔیَس پٔزۍ پٲٹھۍ یَلہٕ۔ واتان واتان ووت آز مغربی دُنیاہَس منٛز، ییٚلہِ یہِ 15-18 ؤرِش چھےٚ واتان، أمِس چھُ مول گرِ کِک کڑان، دپان چھُ، زین تہٕ کھےٚ، ژےٚ تہٕ مےٚ نہٕ کٕہٕنۍ تہِ واسطہٕ۔ تُہۍ وٕنکیٚنَس، یہِ چھُ انٹرنیٹ کُے دور، تُہۍ گٔژھِو، تُہۍ وٕچھِو لچھن اندر چھِ وٕنکیٚنَس مغربی دُنیاہَس اندر بالغ کورِ سڑکن پٮ۪ٹھ آسان آوارٕ، یِمن نہٕ نہ پتھر کینٛہہ چھُ یتھ پٮ۪ٹھ تِم بیہان، نہ چھُ تِمن چھت کینٛہہ۔ یہِ چھُ تمی آزٲدی ہُنٛد تِمن توٚبرُک، یُس فیمنسٹو تِمن دوٚپ کہِ اسلامن کٔرنو سختی، ؤلِو أسۍ کرو تُہۍ امہِ نِش آزاد۔ بہرحال، امہِ پتہٕ یۄس یہِ خاتوٗن چھِ، چوٗنٛکہِ یہِ اوس قۭمتی سرمایہِ۔ اکھ انسان دپہِ، تُہۍ حض چھِو یہِ زبٲنی دعویٰ کران، مگر بہٕ دپس، بوز کیٛاہ فرماوان پیغمبر اسلام حضرت رحمت للعالمین صلی اللہ علیہ وسلم۔ فرماوان، خیر متاع الدنیا المرأة الصالحة۔ رویہِ زمینٕچ ساروی کھۄتہٕ رٕژ تہٕ بہتریٖن دولت اکھ نیک خاتوٗن۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم فرمو، رویہِ زمینٕچ ساروی کھۄتہٕ رٕژ دولت چھےٚ نیک خاتوٗن، تَلہٕ سا یُتھ سٹیٹمنٹ اَن ژٕ پننِس قانوٗنس منٛز، تَلہٕ سا یُتھ بیانہ اَن ژٕ پننِس دیٖنس منٛز۔ وۄنۍ ییٚلہِ یہِ معاملہٕ چھُ، مگر اَتھ سۭتۍ سۭتۍ چوٗنٛکہِ یہِ چھِ اکھ اٹریکشن، چوٗنٛکہِ یُس زن یہِ میٚژِ ٹھیلہٕ تہٕ سۄنٕچ مےٚ تۄہہِ مثال دِژ، أکِس انسانس دپو، یہِ چھِ سۄنہٕ ٹھیلہٕ، یہِ چھِ میٚژِ ٹھیلہٕ، سُہ کور کُن دورِ؟ سُہ کور کُن حض دورِ؟ سُہ دورِ سۄنس کُن۔ یہِ چھِ انسان سٕنٛز فطرت۔ یۄس یہِ فطرت أمِس خاتوٗنہِ کُن چھےٚ دوران، أتھۍ چھِ فتنہٕ ونان۔ یی فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، چون مزاج، چون فطرت ہا دورِ أمِس خاتوٗنہِ کُن، مگر تمہِ سۭتۍ ہا ہیٚکہِ چٲنِس ایٖمانس نۄقصان تہِ وٲتِتھ، اگر ژٕ حرام کِس ٹریکس پٮ۪ٹھ أمِس کُن دوران اوسُکھ۔ اگر حلال چہِ وتہِ پٮ۪ٹھ ژٕ أمِس کُن پکان اوسُکھ، سُہ ہا بنی رب سٕنٛز عبادت۔ مگر اگر حرام چہِ وتہِ پٮ۪ٹھ دوران اوسُکھ، سُہ ہا چھُ چانہِ خٲطرٕ مصیبت۔ یُس زن تُہۍ وٕنکیٚنس، یُس زن پوٗرٕ دُنیاہس اندر یُس زن تُہۍ وٕچھان چھِو یہِ انٹرنیٹُک مسلہٕ، اتھ اندر یُس زن بوٚڑ بارٕ اکھ زہر آو پھٲلاونہٕ، تتھ خٲطرٕ آیہِ یہِ ٹوٗل، یہِ اوزار، یِہوٚے زنانہٕ بناونہٕ۔ امہِ پتہٕ وٕچھِو تُہۍ کوٚت واتناونہٕ آو یہِ سورُے معاملہٕ بے حیٲیی ہُنٛد، ییٚمہِ سۭتۍ ازٕے اوسُس بہٕ صُبحٲے پران، بلکہِ بوزان اکھ لیکچر اتھ پٮ۪ٹھ کہِ یُس زن وٕنکیٚنس یہِ انٹرنیٹ چھُ، أمۍ کمہِ اندازٕ بنٲے أسۍ وٕنکیٚنس ذہنی غلام۔ وٕنکیٚنس چھُ سون سونچ سورُے تی فریم گژھان، یہِ کینٛژھا أسۍ یتھ اندر یہِ ہاونہٕ یِوان چھِ۔ امہِ پتہٕ وٕچھِو ییٚلہِ أمِس خاتوٗنہِ ہٕنٛدِس بارس منٛز یِم یِم مصیبت، یِم یِم وبا، بلکہِ ونو یِم یِم لعنتہٕ ییٚمہِ ساتہٕ آسن ہاونہٕ یِوان، أکِس انسانہٕ سُنٛد، أکِس مردٕ سُنٛد کوٗتاہ آسہِ ذہن امہِ سۭتۍ متاثر گژھان۔ یی ٲس برونٛٹھ خبر دِژمٕژ حضرت رسول اکرم صلی اللہ علیہ وسلمو کہِ یہِ چھُ چانہِ خٲطرٕ اکھ بوٚڑ بارٕ فتنہٕ، امہِ کہِ شرٕ تہٕ فسادٕ نِش روزِ ہٮ۪سہٕ، تاکہِ ژٕ روزکھ تتھ ٹریکس پٮ۪ٹھ یُس چانہِ زندگی ہُنٛد مقصد حیات چھُ۔ سُہ کیٛاہ چھُ؟ وما خلقت الجن والانس الا ليعبدون۔ اس لیے بہٕ کرٕ یِمنٕے کلماتن پٮ۪ٹھ اختتام، چونکہ اگر مےٚ گۄڈٕ یہِ پتہ آسہِ ہا کہِ یہِ ٹاپک پیٚیہِ ییٖتِس مختصر کلامس وقتس اندر ڈسکس کرُن، شاید ما کرٕ ہا بہٕ اتھ انکار۔ مگر الحمدللہ واریاہن جاین چھِ اتھ پٮ۪ٹھ تفصیلاً کتھ چلان۔ فتنن ہُنٛد چھُ وٕنکیٚنس انتہٲیی زیادٕ دور دورہ۔ علماء سوء چھُ اکھ بوٚڑ بارٕ فتنہٕ، یُس اسہِ ایمان بجایہِ کفر، توحید بجایہِ شرک، سنت بجایہِ بدعت چھُ آپراوان۔ تتھ بارس منٛز چھِ اسہِ روزنٕچ بیدار۔ تتھ بارس اندر چھِ اسہِ حٮ۪س روزنٕچ ضروٗرت۔ وٕنکیٚنس چھُ کیریئر أکِس انسان سُنٛد، یہِ تہِ چھُ بعضے تٔمۍ سٕنٛدِ خٲطرٕ فتنہٕ بنان۔ یُس زن یہِ تعلیٖمہِ ہٕنٛز کتھ چھُ کران، ڈگری ہٕنٛز کتھ کران، یہِ چھُ خٲر، یہِ چھُ ژھانٛڈُن، یہِ چھُ بناوُن، مگر یہِ گوٚژھ نہٕ أمِس نٲلۍ گژھُن کہِ أمِس گژھِ نعوذ باللہ ربِ کائناتٕے مٔشِتھ۔ یِتھے پٲٹھۍ چھُ وٕنکیٚنس یتھ دُنیاہس اندر یِم زن مزید فتنہٕ چھِ، یِمن اندر آیہِ وۄنۍ آرٹیفیشل انٹیلیجنس۔ علماء کرام چھِ اسہِ بیان کران کہِ یہِ کِتھ پٲٹھۍ چھُ شاید یتھ زمانس منٛز وۄنۍ ساروی کھۄتہٕ بوٚڑ فتنہٕ۔ اتھ بارس منٛز کم اثرات پٮ۪ن دُنیاہس پٮ۪ٹھ تہٕ وٕنکیٚنس کم اثرات چھِ پٮ۪وان، تِمو فتنو نِش کِتھ پٲٹھۍ چھُ حٮ۪س روزنٕچ ضروٗرت۔ ویسٹرنائزیشن اوس گۄڈے اکھ بوٚڑ بارٕ فتنہٕ، یتھ اندر اسہِ مغربی دُنیاہُک غلام اوس یِوان بناونہٕ، مگر اتھ سۭتۍ سۭتۍ چھُ بیٛاکھ اکھ فتنہٕ، سُہ گوٚو اورینٹلزم، یتھ ونان چھِ استشراق، یتھ اندر اسہِ مغرب اسلامُک تِہُنٛد ورجن چھُ پیش کران۔ مےٚ پوٚرمے اسلام، وۄنۍ مان ژٕ میون اسلام۔ پتہٕ آو اکھ اسلام وجوٗدس، یتھ تِم ونان چھِ نان پریکٹسنگ اسلام۔ یعنی اسلام خٲطرٕ نسا چھُ نماز ضروٗری کینٛہہ، قرآن ضروٗری کینٛہہ۔ ژےٚ ییٚلہِ فارمس پٮ۪ٹھ درج گژھی مسلم، ژٕ بنیوکھ بوٚڑ مسلمان، پتہٕ چھُنہٕ پرواے کینٛہہ۔ اس لیے یِمو ساروِیو فلسفو نِش چھِ حٮ۪س روزنٕچ ضروٗرت، یِمو فتنو نِش چھِ بیدار روزنٕچ ضروٗرت۔ تہٕ ساروی کھۄتہٕ اہم چھُ کہِ محفوٗظ چھُ سُے یس حفاظت کرِ حضرت اللہ جل شانہ۔ ہمیشہٕ پزِ اسہِ اللہ تعالیٰ ہس کُنتھ دعا کرُن، اللهم إنا نعوذ بك من الفتن ما ظهر منها وما بطن۔ اے اللہ، اسہِ تھاو ظاہر فتنو نِش محفوٗظ، اسہِ تھاو پوشیدٕ فتنو نِش محفوٗظ، سارنٕے مسلمانن دِ فتنو نِش نجات، سٲنِس ایمانس کر حفاظت، اسہِ تھاو ہمیشہٕ چٲنی فرمان بردار، سون خاتمہٕ تہِ کٔرزِ ایمانس پٮ۪ٹھ۔ وصلى الله وسلم وبارك على عبده ونبينا محمد وعلى آله وصحبه أجمعين.